نو غنیہِ، مےٚ ہاو گٔے آز سارکی تسلی ہی چٲنۍ۔ کر وَنیٛاوُے ژےٚ مےٚ؟ دَپیٛامی مےٚ ہا اوس بَڑٕ شوق عمرہ کرنُک۔ نو لَگیٛاہ کَتہِ چھُکھ ژٕ میون زانٛہہ مانان؟ بَلاے دِو سٲرسٕے یَتھ دُنیاہَس منٛز ناو چھُ نیُن دیُن کِہیٖنۍ۔ اگر وٕنکٮ۪ن زیارتہٕ رژھا کرہاو سۄ یی پگاہ ٲخرتس منٛز بکار۔ مےٚ ہا اوس بیٚیہِ لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق عمرہ کرنُک۔ تہٕ واے واے، بہٕ ہا ٲسٕس دَپان پنٛنِس مٲلِس ماجہِ، ییٚلہِ تہِ مےٚ خانٛدر کٔرِو، تِمن ؤنۍزیو گۄڈٕ یہِ کرنٲیزِہون عمرہ۔ اَدٕ لگہِ، یہِ غریٖبی ناو چھے تھاوان اِنسانس نہ ہُکُن تہٕ نہ یُکُن۔ تہٕ بہٕ ہا ٲسٕس دَپان، اگر گژھٕ ہاو دۄنوَے بٲژ، ژٕ تہِ یی ہَکھ اَسہِ، اَتے گژھٕ ہاو دۄنوَے بٲژ زیارت کرنہِ۔ ہتے لگیا ساجہ، چانہِ اوسا کھوتے، مگر چھِم نَے پونٛسہٕ چندس کِہیٖنۍ با خۄدا۔ مےٚ نَے چھی پونٛسہٕ کِہیٖنۍ۔ وٕچھِ، مےٚ ہاے ٲس بٔڑ نظر یِمن ژوٗنٛٹھٮ۪ن پٮ۪ٹھ، مگر ژوٗنٛٹھٮ۪ن تہِ نَے آو خاص یُہُس۔ یِمن ہے لگہِ ہا بلاے، وٕچھُتھ نہ پانے گِران ریٹس تُلِکھ یُہُس ژوٗنٛٹھۍ۔ وۄنۍ کیٛاہ کرٕ، اتے ٲسۍ رۄپیہِ لچھ جوڑا یِوان یِمن ژوٗنٛٹھٮ۪ن نہ۔ اتے اوس نہٕ ؤریُک خرٕچ نوٚنُے نیران۔ اتے اگر عمرہس تہِ گژھہاو، اتے باسہِ ہا نہٕ کِہیٖنۍ۔ یتھ ہے چھُ یُہُس سختین پٮ۪ٹھ سختی ساجہ۔ وۄلے وٕچھو وۄنۍ کیٛاہ کرِ خۄداے تہِ۔ خۄداے نَے ترٛایہِ۔ کرو وۄنۍ اورٕ یورٕ نہٕ، بلکہِ زن گٔے سبیٖلہ کُنہِ جایہِ۔ تہٕ اتھ چھا کم ٹایم حالہ لگان؟ بیٚیہِ چھُکھ ژٕ ونان غنی ششتٕرا دۄہے یی۔ زانٛہہ دی ہاکھ ژٕ سیٚدیو بٕتھیو جواب۔ شوق آسہِ ہا مےٚ چون۔ دۄہے چھُے آسان اتھ چندس پھٕنہِ پتہٕ۔ تو چھُنہ لگیا اورٕ خاندار لُکن۔ عمرہ کٔرۍ کٔرۍ، حج کٔرۍ کٔرۍ، بیٚیہِ خۄدایَن تیوٗتاہ سوٗزمُت۔ اَدٕ اَسہِ ییٚلہِ نہٕ لَگہِ ہا بَلاے شوقٕے اوس کُنیُک، تو مےٚ ہا چھُ وۄنۍ جیڈٕ ووٚتھمُت۔ بہٕ ہا چھَس دَپان زَچَن دِمہٕ ہا تٔر، مگر کیٛاہ کَرٕ؟ باکھ ہو ژَٹہٕ ہا بہٕ نیٚبرٕ کَنۍ۔ پَتہٕ چھُ اِنسان منٛدچھان، دَپان چھُ وۄنۍ چھُ یورٕ ہمساے ژور۔ نو وۄنۍ کیٛاہ گژھِ؟ خۄدایَس حوالہٕ، برونٛٹھ کُنَے ژوٗنٛٹھۍ وَسن۔ وۄنۍ زَن ہیوٚتُتھ میٛانہِ خٲطرٕ رۄپیہِ لَچھ أمِس باپٲرِس وۄزُم۔ اَہَن گژھِ کیٛاہ؟ وۄنۍ آو نہٕ اَسہِ کِہیٖنۍ یِمَن ژوٗنٛٹھٮ۪ن۔ غٲبٕے چھُکھ ژٕ یِم پونٛسہٕ تہِ ژھٕنان کٔرِتھ۔ نٔے ساجہِ، تُہۍ کیٛازِ چھِو نہٕ تُہۍ زنان مۄہنی پتہٕ سمجھان ہاے؟ اگر ژےٚ یورٕ اِنسانن سیوٚد ووٚنُے، رۄپین 10 ہٕنٛزے چھُ پتہٕ سختی یِوان۔ نٔے وۄنۍ کتہِ چھُے ژےٚ پگہٕے نیرُن؟ اتھے چھُ لگہِ ہا بلاے لگان واریاہ ٹایم۔ تُلہِ کینٛہہ نَے چھُ پرواے، بلکہِ زن خۄداین اوس یوٚژھمُت اتے گژھو۔ مےٚ ہے اوس پانہٕ بڑٕ شوق۔ تۄہہِ سُہ کُس اِنسان چھُ، ییٚمِس نہٕ تور گژھنُک شوق آسہِ؟ بہٕ تہِ ہے اوسُس پانہٕ دپان، گژھو، خۄدایے گوٚژھ یٲریاہ کرُن۔ اتے گژھٕ ہاو، تۄہہِ لگہِ ہا غریٖبی چھُنہ پان وولمُت۔ کیٛاہ کرو؟ أسۍ غریٖب چھِ ہاے، اَسہِ چھُ پٮ۪وان واریاہ تہِ کینٛہہ سونٛچُن۔ وقتس چھُنہٕ پتہٕ لگہِ ہا بلاے آسان توٚملہٕ پاو تہِ کھٮ۪نہٕ خٲطرٕ۔ کیٛاہ کرٕ، سونٛچُن چھُم پٮ۪وان۔ ہتو غنی، ہُہ چھُکھ ونان ژٕے، ہتو چھُ لگان ٹایم۔ اہن، تھاو تہٕ فارمہٕ ہنا بٔرِتھ، بلکہِ زن خۄداین یوٚژھ۔ تو مےٚ ہاو چھُے بڑٕ شوق۔ اگر پتہٕ بہٕ مرے تہِ ہاو، بہٕ ہا مرے لگیو شہیٖد، شہیٖد جو مرے بہٕ۔ مےٚ ناو چھُ یِوان باقٕے کُنہِ کُے شوق۔ وۄنۍ گژھٕ ہا بس یِہوٚے عمرہ کرٕ ہا نہ۔ اتے میلہِ ہا مےٚ دِلس قرارا ہیوٗ۔ اتے پتہٕ اگر مرٕ ہا تہِ، شہیٖد جو مرٕ ہا۔ مےٚ حظ چھُے بڑٕ تمنا لگہِ۔ ہوٚتیو چھُکھ ونان غنی ژٕے، اتھ چھُ لگان ٹایم۔ اہن، تھاو تہٕ فارمہٕ ہنا بٔرِتھ۔ اتھ چھُنہ پٮ۪وان سُہ کیٛاہ تام پوٹ تہِ انُن کمہِ تام طرفہٕ۔ اہن، بر تہٕ تتھ فارم۔ بلکہِ زن خۄداین اوس یوٚژھمُت، بلکہِ زن گٔیاے۔ اہن، رۄپین 10 اگر سختی یی، مگر بہٕ ہاو گژھٕ۔ ادے ساجہ، کینٛہہ نَے چھُنہٕ پرواے۔ وَلَے خۄدایے کَرِ رحمٕے۔ بہٕ ہَے کَرٕ اورٕ یورٕ چانہِ موٗجوٗب، وۄنۍ کیٛاہ کَرٕ، وۄنۍ ییٚلہِ ژےٚ دِل چھُے درٛومُت۔ مگر مےٚ ہَے چھُ پانَس تہِ بَڑٕ شوق۔ خبر أمِس جمشید صٲبَس تہِ سۭتۍ چھِ کَتھ کَرٕنۍ۔ خبر یہِ ما دَپہِ پَتہٕ پَگاہ مےٚ ووٚنوُے نہٕ، أمِس تہِ چھُ وَنُن۔ أمِس سۭتۍ تہِ کَرو کَتھا باتھا، وٕچھو اولاد تہِ کیٛاہ وَنن، نۄش چھِ گَرَس منٛز، وٕچھو سۄ تہِ کیٛاہ وَنہِ۔ اَتھَے گوٚژھ آسُن گَریُک مَشوَر۔ اَہنہِ سانہِ مَشوَر سۭتۍ نہ چَلہِ کِہیٖنۍ، یوٚت کال نہٕ گوٚبرٮ۪ن ہُنٛد مَشوَر آسہِ۔ وَلَے بہٕ ہَے نیرٕ تیٚلہِ ہُکنَتھ یُکنَتھ۔ بہٕ ہَے کَرٕ أمِس غفارَس سۭتۍ کَتھ، سُہ ہَے چھُ گوٚمُت حجَس۔ بہٕ ہَے وَنہٕ تٔمِس اَتھ کیٛاہ چھُ پٮ۪وان کَرُن تہٕ وٕچھو وۄنۍ سُہ تہِ کیٛاہ وَنہِ۔ اَہَن گژھِ کیٛاہ ژےٚ دۄہَس پرٛٲرۍ زِ أتھۍ پاورَس۔ تۄہہِ سُہ کیُتھ پاوَر؟ اَتھَے پٔتِم 5 دۄہ ہٮ۪تھ نار پھُکُکھ۔ اَتھَے چھِ یِم تارٕ ترٛاوان یَپٲرۍ، یہِ ہَے چھُ آسان دۄہَس پاوَر ژٔٹِتھ۔ سُہ ہَے کھیوٚوُکھ لَگے پاوَر۔ وۄنۍ یی اَسہِ سَمٕجھ، ییٚلہِ اَسہِ میٖٹر لاگن، اَدٕ یی اَسہِ لَگہِ بَلاے سَمٕجھ۔ تَے وۄتھِ، ژٕ مَے چھَکھ دَپان زٔہرِتھ پاوَر یی۔ تَے وۄتھِ، سۄنٛدراے ہوٚتٮ۪ن دانَس، وۄتھِ رَنہِ دانَس پٮ۪ٹھ۔ تۄہہِ حظ چھَو أزچَن نۄشَن گٔمٕژ حٲل نہ، تۄہہِ گوٚژھوٕ بِہتھٕے آسُن۔ پاورَس کیٛاہ چھَو گٔمٕژ حٲل؟ ہِلنُے ما چھُو پٮ۪وان؟ وۄتھِ، بیٚیہِ ہوٚتٮ۪ن دانَس۔ تہٕ مٔمی، وۄنۍ کَپٲری ژھانٛڈٕ بہٕ کاٹھ؟ وۄنۍ کَپٲرۍ بیٚہمہٕ بہٕ لَگہِ ہا بَلاے کاٹھ ژھانٛڈنہِ، کیٛاہ تام ژھانٛڈنہِ؟ گیس ہے چھُ، اَہَن ییٚلہِ نہٕ وٕنکٮ۪ن گیس بَکار یِیہِ، پَتہٕ کَرٕ یِیہِ؟ اَہَن بیٚیہِ کَتہِ چھُ اَسہِ دان؟ سُے کَرتام زَمان گٔیاو ایٚکٕسپیر۔ ژٕ چھَکھ ہا وٕنہِ ژھانٛڈان دان؟ اگر کانٛہہ بوزِ، تہٕ اَسے پھٲسۍ دِن سارنٕے دۄن۔ یہِ ہاے اوس پرٛٲنسٕے وقتس منٛز چلان، سٔنٛدراوان ٲسۍ دانس، پٮ۪وان ٲسۍ، اَتہِ ٲسۍ رَنان سورُے دانس پٮ۪ٹھٕے۔ تہٕ آزے گیس چھُ، وۄنۍ کَتہِ بیٚہمہٕ بہٕ کاٹھ باٹھ ژھانٛڈنہِ ہۄپٲرۍ تہٕ بیٚیہِ گژھٮ۪م دٔہۍ سۭتۍ کُنُے۔ مےٚ ہاے چھُ أتھۍ نٔزلہٕ گنٛڈ آلریڈی۔ اگر بہٕ دَہَس سۭتۍ کَرٕ تہٕ بہٕ پٮ۪مہٕ وارَے پَتہٕ بٮ۪مار۔ پَتہٕ کیٛاہ بَنٮ۪م؟ وَلَے بہٕ ہاے رَنہٕ گیسسٕے پٮ۪ٹھ۔ ہتا کیٛازِ؟ کٲنۍ پٮ۪ٹھَے یوٗتاہ کاٹھ چھُ۔ اَہَنہِ وارِ منٛز تہِ چھُ ہوٚتٮ۪ن۔ گژھِ کیٛاہ؟ زَنَے لَگہِ اَتھ کاٹھٕ بَلاے۔ کاٹھٕ زٕ لَگنَس، تِمَے دَزن شام تامَتھ۔ ژےٚ ہاے چھُے لَگہِ ہا بَلاے کۄٹھٮ۪ن أچھ آمژٕ تہٕ اَمے موٗجوٗب چھَکھ نہٕ وۄتھان۔ نَے نَتہٕ چھَنہ لُکہٕ ہٕنٛز نۄشہِ سَکلے میٛادٕ وۄتھان صُبحٲے کۄکَر بانٛگہِ۔ وۄتھان، تھاوان بَتہٕ تہِ رٔنِتھ۔ ییٚلہِ تِمَن پَتہٕے ٲس پاورٕے چھُنہٕ دۄہَس تھاوان، تِم کیٛاہ چھِ وۄتھان تہٕ لَگہِ ہا بَلاے تھاوان رٔنۍ رٔنۍ۔ أڑۍ چھِ وۄتھان راتھ کیُتھُے، راتھ کیُتھُے تھاوان پاورَس پٮ۪ٹھ رٔنِتھ تہِ، سیُن تہِ رٔنِتھ، بَتہٕ تہِ رٔنِتھ، پَتہٕ چھُکھ آسان صُبحن کھیوٚونُے ہوت۔ اَدٕ سٲنۍ نۄش وٕچھتَن، یہِ چھُ وۄتھان لَگہِ ہا بَلاے 11 بَجہِ نِندرَے تہٕ أمِس کَتہِ پَتہ پاوَر کَر آو تہٕ پاوَر کَر نیوٗکھ۔ تہٕ وۄتھِ، اَسہِ حظ چھُ پَتہٕے، وۄنۍ چھُے ژےٚ نٔزلہٕ گنٛڈ، وۄنۍ گژھی ژےٚ چھاتۍ خراب، تہٕ وۄتھِ تَمے سۭتۍ بَلی۔ اَدَے مٔمی، کینٛہہ نَے چھُنہٕ پَرواے۔ مےٚ نَے چھُ کانٛہہ تہِ شوق ژےٚ سۭتۍ لڑٲے کرنُک۔ وَلَے بہٕ ہَے گژھٕ۔ یہِ ہَے چھُ آسان منٛدچھاوان ڈٮ۪کنہٕ۔ پَتہٕ چھُ یِوان اِنسان یِتھَے پٲٹھۍ منٛدچھاونہٕ۔ وَلَے بہٕ ہَے گژھٕ۔ کینٛہہ نَے چھُ، بہٕ ہَے رَنہٕ دانسٕے پٮ۪ٹھ۔ وۄنۍ ییٚلہِ ژےٚ یوٗتاہ شوق چھُے، وۄنۍ ییٚلہِ ژٕ یَژھان چھَکھ سٲنۍ نۄشہِ تہِ گژھِ دانَس پٮ۪ٹھ رَنٕنۍ، اَدٕ تُلہِ کینٛہہ نَے چھُ۔ وَلَے بہٕ ہَے رَنہٕ دانسٕے پٮ۪ٹھ۔ کَتہِ آسی ژےٚ بدل ہِش نۄشہ؟ ژےٚ ہَے اَنی سۄ کٲڑۍ برابر۔